السلام علیکم خیر مقدم چھو تۄہہِ سارنٕے میانہِ یوٹیوب چینلہِ منٛز یتھ ناو چھُ شاہ توفیق آفشل یوٹیوب چینل. امید چھِ تۄہہِ ٲسِو سٲری ٹھیٖک اصل پٲٹھۍ، خۄدا صٲب تھٲینو وار تہٕ کار. ییٚمہِ وُنیُک تام میٲنۍ چینل سبسکرایب آسہِ کٔرمٕژ، چینل کٔرزیو ضرور سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن ضرور تاکہِ میون یُس تہِ کانٛہہ نوٚو ویٖڈیو آسہِ سُہ آسہِ تۄہہِ نِش ساروی کھۄتہٕ برونٛٹھ. آز چھِ اسہِ کتھ کرٕنۍ أکِس شاکِنٛگ نِوزِ پٮ۪ٹھ. سُہ چھِ اکھ شاکِنٛگ نِوٕز تہِ تہٕ سرپرایزِنٛگ نِوٕز تہِ. رحیٖم باغ سرینگرٕ چھِ أکۍ زامتٕرۍ أکِس ہشہِ لگٲمٕژ چھُرۍ. کیازِ چھَن لگٲمٕژ گۄڈٕ وٕچھو تُہۍ ویٖڈیو کِلِپ، تمہِ پتہٕ ہاوو تۄہہِ بیاکھ ویٖڈیو کِلِپ، سۄ تہِ وٕچھ زیو ضروٗر. ویٖڈیو وٕچھ زیو اینڈس تانۍ، سِکِپ کٔرزیو نہٕ بِلکُل کینٛہہ. چلو دوستو تُہۍ وٕچھِو ویٖڈیو کِلِپ، تمہِ پتہٕ کرو أسۍ برونٛہہ کُن کتھ. مسلہ ایسا ہو گیا، میری دیدی کا ڈیلؤری ہو گٔے حالے مےٚ، وُہ دۄہ گٔے تٔمِس ڈیلؤری تٔمِس، ٹھیٖک. امہِ پتہٕ چھِ أمِس ہسبنٛڈ کران فون، مےٚ چھکھ ژٕ ڈریسِنٛگ کرنہِ. وہ گٔے ڈریسِنٛگ کرانہِ، امہِ پتہٕ گٔے کٲم، ییٚلہِ تٔمِس ڈریسِنٛگ ویسِنٛگ کرنکھ، اورٕ چھِ سۄ واپس پکان. یہِ چھِ ونان مےٚ دِ کٔرۍ، أمِس ووٚن مےٚ ژےٚ کیاہ کرُن کرن. دوٚپُن ہے یا دِ مےٚ 2 لَچھ رۄپیہِ. دوٚپمَس مےٚ کوٚر اوترٕ خانٛدر، مےٚ گٔے 18 دۄہ، ژےٚ کیاہ کرُن 18 لَچھ. دوٚپُن مےٚ چھی منٛگان جاسِر، بیٚیہِ مےٚ چھی اَنُن بیک اِنجن آٹوٗ. دوٚپمَس ژٕ وَن تا مےٚ اکھ کَتھ، وَلہٕ بہٕ وَنہٕ تٔمِس نٮ۪برٕ کَنۍ ژےٚ کیاہ کَرُن. بہٕ درٛاوُس، یُتھُے بہٕ نٮ۪بر درٛاوُس، أمِس چھُس بہٕ وَنان، دوٚپمَس ہے ژےٚ کیاہ حظ گژھی. دوٚپُن ہے نیرٕ نیرٕ ژوٗرا، ژٕ حظ چھِ مےٚ یہِ، ژےٚ اوسے بہٕ پٔتِم 3 ؤری زاگان، تہٕ اَمہِ پَتہٕ دیُت أمۍ مےٚ دَکہٕ أتھۍ سۭتۍ، ٲس مےٚ چھُرۍ ییٖژاہ اَتھَس کٮ۪تھ، أمۍ لَگٲو مےٚ یَتھ یَتھ. اَمہِ پَتہٕ پے مٔمی مےٚ أنٛدرٕ نظر، سۄ آیہِ دَوان دَوان، ٲخٕر موج أنٛدرٕ، سۄ آیہِ دَوان دَوان، تٔمۍ دِژ أمِس یَتھ تھپ. أمۍ دِژو تٔمِس دَکہٕ، أمۍ دیُت تٔمِس دَکہٕ تہٕ تٔمِس لَگٲوٕن یٔڑ یَپٲرۍ چھُرۍ ییٚکیٛاہ. تۄہہِ ساروی آسیو ویٖڈیو کِلِپ وٕچھمٕژ، وۄنۍ وٕچھو تۄہہِ بیٛاکھ ویٖڈیو کِلِپ أہٕنٛز بیٚنہِ ہِنٛز. گۄڈٕ وٕچھو تۄہہِ سُہ کیٛاہ چھُ وَنان. مگر تِمو چھُ تَتھ غلط لیوٚکھمُت، تِمو چھُ تَتھ غلط یہِ لیوٚکھمُت، یِہوٚے کَرن، یہِ چھَس خانٛدارَن سَتٲومٕژ، مےٚ چھُ اَنُن نوٚو آٹوٗ، ژٕ اَن کٔرۍ گَرِ. مگر تِم کٔرۍ چھِ مےٚ آلرٔڈی ییٚکیٛاہ لٲگِتھ، تِم چھِ مےٚ لٲگِتھ تِم کٔرۍ، ژٕ اَن کٔرۍ گَرِ، مےٚ چھُ اَنُن بیک اِنجَن آٹوٗ. مگر سۄ چھَنہٕ کَتھ کِہیٖنۍ، سُہ چھُ سورُے اَپُز. تۄہہِ ساروی آسیو دۄنوَے ویٖڈیو کِلِپ وٕچھمٕژ. تُہۍ وٕچھو یِہٕنٛز کوٗر چھِ وَنان، دَپان چھِ یہِ چھُ سورُے اَپُز، یِم چھِ وَنان ٹَر. سَمجھی چھُنہٕ تَران کیٛاہ ہٮ۪کو ؤنِتھ. باقٕے تُہۍ کیٛاہ چھِو وَنان دُبارَس منٛز کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز ؤنۍزیو ضٔروٗر. وۄنۍ مِلو بیٚیہِ کُنہِ ویٖڈیوَس منٛز بیٚیہِ کُنہِ ٹاپِکَس پٮ۪ٹھ. توٚتانۍ دِیِو اِجازت، اللہ حافِظ.